JK music میں آئیے، شادی بیاہ کے لیے اپنا من پسند ویڈیو بنائیے۔ اس کے علاوہ ڈاکیومنٹریز، VIP functions, ads, events اور ڈرامہ آڈیو ویڈیو CDs بھی دستیاب ہیں۔ آپ آئیے اور ہمیں خدمت کرنے کا موقع دیجیے۔ یپٲرۍ ہسا شاداب گوٚبرا، یپٲرۍ ہا شاداب گوٚبرا۔ خالوٗ جان، تُہۍ؟ السلام علیکم۔ وعلیکم السلام۔ ژٕ کٕمن گۄتن گوٚمُت؟ ژٕ کیٛاہ ییٚتٮ۪تھ کران؟ خالوٗ جان، مےٚ دوٚپ بہٕ کَڑٕ یہِ تھَکرا ژھٕنِتھ، تَوَے اوسُس ییٚتھی بِہِتھ۔ ہتا گوٚبرا، ژٕ چھُکھا مے وَنان؟ چانہِ بٕتھِ تَلے چھُ نَنان کیٛاہ تام دٔلیٖل چھِ۔ وَل یوٚتَتھ، ییٚتٮ۪تھ بیٚہمو أتی کَرو کَتھ۔ شاداب گوٚبرا، ژٕ چھُکھا مے وَنان؟ چانہِ بٕتھِ تَلے چھُ نَنان کیٛاہ تام دٔلیٖل چھِ۔ خالوٗ جان، بہٕ چھُس بِلکُل ٹھیٖک۔ نہ، بہٕ چھُس بِلکُل ٹھیٖک۔ تَس کیٛاہ پَرواے چھُ یَس تۄہہِ غم خار آسان؟ یہِ ہا بہٕ گوٚو حبسٕے وَنُن، حبہٕ کٔدل کَتہِ چھُ؟ چانہِ بٕتھِ تَلے چھُ عیاں سپدان کہِ کیٛاہ تام دٔلیٖل چھِ۔ خبر کَتھ سۄنہِ رَژھ چھُکھ گوٚمُت۔ تَلہٕ سا وَن گوٚبرا۔ خالوٗ جان، مےٚ چھِ فِکر صرف ماجہِ ہٕنٛز، یَنہٕ ٹوٹھ ژوٚلُم ترٛٲوِتھ، تَنہٕ چھَم أنٛدری جِگرَس دَگ لَلوان۔ وۄنۍ ژینیوم نہٕ ٹاٹھیُن کینٛہہ، مگر موج چھَم گَرَس منٛز زِندٕ لاش۔ سۄے دَگ چھُس أنٛدری لَلوان۔ کیٛازِ، تَس چھا خٲرٕے؟ خالوٗ جان، سۄ چھےٚ ٹھیٖک، تٔمِس چھِ صرف میٛٲنۍ فِکر۔ سۄ چھےٚ آسان صرف میٛٲنسٕے بارَس منٛز سونٛچان۔ شاداب کر لٔگِم بال بچہِ، مگر تٔمِس یۄس فِکر چھےٚ، تَمہِ کھۄتہٕ 18 گن چھِ مےٚ فِکر۔ بہٕ چھُس دَپان، سۄ چھےٚ نوتوان، مےٚ پَتہٕ کیٛاہ بَنہِ تٔمِس؟ مےٚ چھِ سۄے دَگ أنٛدری لَلوان۔ ہتا گوٚبرا، ماجہِ ہٕنٛز شفقت چھِ یِژھٕے آسان۔ سۄ بِچٲر تہِ آسہِ سونٛچان، ژٕ گوٚژھُکھ کُنہِ بال بچھِ لَگُن۔ کر ژھۄپہٕ۔ ژےٚ ہا کوٚرُتھ پنُن شُرۍ پانہٕ ضایع تٔمِس اَڈٕ لیٚچہِ ماجہِ پتہٕ۔ پتہٕ چھُکھ ژٕ شُر لاگان۔ کر ژھۄپہٕ۔ تیوٗت کُس ہیٚکہِ کٔرِتھ أزکِس زمانہٕ پننِس مٲلِس ماجہِ خدمت، یِژھ خدمت ژےٚ کٔرٕتھ پننہِ أمِس اَڈٕ لیٚچہِ ماجہِ؟ کر لگے ژھۄپہٕ، کر ژھۄپہٕ۔ تَل سا، تَل سا میٛٲنی درٛے چھے۔ وۄتھ لگس، وۄتھ، وۄتھ سا، وۄتھ نیرو۔ وَل سا گوٚبُر۔ کر لگس ژھۄپہٕ، کر لگس ژھۄپہٕ۔ وَل سا، وَل سا گوٚبُر۔ ہے بابا، ہے وَلہ یوٗرۍ۔ اچھا، کٔرِو ژھۄپہٕ وۄنۍ۔ محترم مقام پروفیسر روٗپ گایل صٲب تہٕ ٹاٹھیو دوستو، چوٗنٛکہِ آز چھِ أسۍ آمٕتۍ یور گروپ ٹوٗرس، تہٕ بہٕ چھُس یہِ محفل گرماونہٕ باپتھ دعوت دِوان پروفیسر روٗپ گایل صٲبس کہِ تِم تُلن ییٚمہِ محفلہِ ہُنٛد دَس۔ یہِ چھُ خوشی ہُنٛد مقام اَسہِ سارنٕے ہٕنٛدِ خٲطرٕ۔ بہٕ چھُسو تۄہہِ یاد پاوُن یژھان، یِمو سٹوٗڈنٹو گریجویشن کمپلیٖٹ کٔر، تِمن چھُ سانہِ کالج نِش رۄخصت سپدُن۔ أتھۍ خوشی ہٕنٛدِس موقعس پٮ۪ٹھ دِمہٕ بہٕ جناب شاداب صٲبس دعوت تہٕ تِم کرن یہِ محفل بلند پننہِ تازٕ کلامہٕ سۭتۍ، پننہِ مٔدٕر کلامہٕ سۭتۍ۔ بِلکُل سر۔ شاداب صٲب۔ کۄلا برونٛہہ کنہِ تھاوس، آیتن زوٗ تھاوس۔ کۄلا برونٛہہ کنہِ تھاوس، آیتن زوٗ تھاوس۔ خوٗنہِ جگر نوش کرناوان، دل پیشکش تھاوس۔ کۄلا برونٛہہ کنہِ تھاوس، کۄلا برونٛہہ کنہِ تھاوس۔ نام لیکھناوسے، ناو رنگناوسے، گُلول باوسے۔ نام لیکھناوسے، ناو رنگناوسے، گُلول باوسے۔ خوٗنہِ جگر نوش کرناوان، دل پیشکش تھاوس۔ کۄلا برونٛہہ کنہِ تھاوس، کۄلا برونٛہہ کنہِ تھاوس۔ ماے بٲگراوسے، نیاے أنٛزراوسے، دل بہلاوسے۔ ماے بٲگراوسے، نیاے أنٛزراوسے، دل بہلاوسے۔ خوٗنہِ جگر نوش کرناوان، دل پیشکش تھاوس۔ کۄلا برونٛہہ کنہِ تھاوس، کۄلا برونٛہہ کنہِ تھاوس۔ حسن مہکاوسے، زلف پھٔراوسے، روے چمکاوسے۔ حسن مہکاوسے، زلف پھٔراوسے، روے چمکاوسے۔ خوٗنہِ جگر نوش کرناوان، دل پیشکش تھاوس۔ کۄلا برونٛہہ کنہِ تھاوس، کۄلا برونٛہہ کنہِ تھاوس۔ کۄلا پنگناوسے، پوش چھکناوسے، گلشن بچھاوسے۔ کۄلا پنگناوسے، پوش چھکناوسے، گلشن بچھاوسے۔ خوٗنہِ جگر نوش کرناوان، دل پیشکش تھاوس۔ کۄلا برونٛہہ کنہِ تھاوس، کۄلا برونٛہہ کنہِ تھاوس۔ ساگر آوسے، جام پھٔراوسے، حوٗر ہِش تھاوتھ۔ ساگر آوسے، جام پھٔراوسے، حوٗر ہِش تھاوتھ۔ خوٗنہِ جگر نوش کرناوان، دل پیشکش تھاوس۔ کۄلا برونٛہہ کنہِ تھاوس، کۄلا برونٛہہ کنہِ تاوسے۔ ساگر آوسے، جام پٲر آوسے، حوٗر ہِش تھاوتھے۔ ساگر آوسے، جام پٲر آوسے، حوٗر ہِش تھاوتھے۔ خوٗنہِ جگر نوش کرناوَن، دِل پیشکش تھاوسے۔ گۄلاب برٛونٛہہ کنہِ تھاوسے، آیتن زوٗ تھاوسے۔ گۄلاب برٛونٛہہ کنہِ تھاوسے، آیتن زوٗ تھاوسے۔ گۄلاب برٛونٛہہ کنہِ تھاوسے، آیتن زوٗ تھاوسے۔ گۄلاب برٛونٛہہ کنہِ تھاوسے۔ واہ، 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 واہ۔ سر، ہوکُن دِمو چکرا۔ اچھا، ٹھیٖک چھُ، پٔکِو، پٔکِو أسۍ۔ بابا، ژٕ یِکھ نا؟ آ، بہٕ چھُس۔ وَلہٕ۔ شاداب۔ ہاں صبا۔ تُہۍ کیٛاہ سونٛچان؟ کِہیٖنۍ، یہِ اوس یَپٲرۍ یہِ نظارٕ وٕچھان، کۭژاہ خوٗبصوٗرتی چھِ یَپٲرۍ کِنۍ۔ شاداب، تۄہہِ یہِ سانٛگ گیوٚوُ، سُہ حظ گوٚو مےٚ دِلَس تٔرِتھ۔ مےٚ ٲس نہٕ پَتہ تۄہہِ چھو ییٖژاہ مٔدٕر آواز۔ مےٚ چھُنہٕ تَران سَمجھٕے بہٕ کَم الفاظ اَنہٕ تہٕ بہٕ ہٮ۪کہٕ وَنو تۄہہِ کہِ تۄہہِ منٛز کۭتیٛاہ گُن چھِ۔ صبا، مےٚ چھُنہٕ باسان بہٕ چھُس یوٗت یِمَن تعریٖفَن لایق۔ خبر ژےٚ چھُتھ زیادَے پَہَن سیٖریَس نیوٗمُت۔ شاداب، شاید چھو نہٕ تۄہہِ پنٛنہِ پانَس پہچان۔ نہ صبا، پہچان چھَم برابر، مگر اَتھ منٛز چھِ واریاہ کینٛہہ راز۔ راز؟ خٲر، کُنہِ ساتہٕ کَرو اِظہار۔ شاداب، I love you. I love you very much. ترٛچہِ ہارٹ، یعنی کہِ سویٖٹ ہارٹ۔ بابا، اگر چانہِ دِلٕچ کانٛہہ رانی بنہِ، سۄ بنہِ یِہوٚے ہارٹٕچ ترٛچ۔ بابا، ژٕ کیٛاہ کران ییٚتٮ۪تھ؟ ژٕ سُدھریٛاکھ نا وُنہِ؟ پروفیسر، پروفیسری گٔے ہاوٕنۍ بچن۔ بابا ٲس نہٕ کینٛہہ، ہارٹٕچ ترٛچ۔ بابا، ژےٚ چھے نہٕ تمیٖزٕے۔ زِٹھِس سۭتۍ کِتھ کٔنۍ پزِ کتھ کرٕنۍ؟ ٲخٕر چھُسے بہٕ ژےٚ پروفیسر۔ پروفیسر؟ سُہ تہِ بابہُن؟ بابا چھُ سٹوڈنٹ تہِ پانے، پروفیسر تہِ پانے، ہارٹٕچ ترٛچ۔ بابا، باز یہِ۔ نتہٕ آسہِ سُہ وقت عنقریٖبی، ییٚمہِ ساتہٕ بہٕ ژےٚ دَکہٕ دی دی کَڑَتھ ییٚمہِ کالج منٛز۔ پروفیسر، ژٕ کَڑکھٕ بابس دَکہٕ دی دی ییٚمہِ کالجہِ منٛز؟ پروفیسر، پروفیسری گٔے گرِ، بابا ٲس نہٕ کینٛہہ۔ مےٚ وَنان بابا ہارٹٕچ ترٛچ۔ السلام علیکم۔ وعلیکم السلام۔ وَن سا خبرا، وارٕ پٲٹھۍ اوسُس بہٕ۔ کیٛاہ سا مقدم، ٹھیٖک پٲٹھۍ چھُکھا؟ اللہ تعالیٰ تھٲینَے وارٕ۔ گرِ چھا سٲری ٹھیٖک؟ حمد ثنا خۄدایَس کُن کران دۄہ دۄہ شونٛٹھ۔ ژٕ وَن تَم، ژٕ اوسُکھ بیٚیہِ ٹھیٖک، ژےٚ بال بچہِ ٹھیٖکٕے؟ اہن سا، وارٕ تھٲینَے رب۔ سورُے ہسا چھُ ٹھیٖک، مگر أمۍ لٔڑکَن ہسا اوٚنُس سخ تنگ۔ کیٛاہ سا خٲرٕے چھا؟ اہن سا، خٲرٕے چھُ۔ ہے، خالہٕ صٲبا، ہتا یارٕ کیٛاہ وَنَے؟ ژٕ کَمہِ بٔڑِس لٔڑکہٕ سُنٛد وَنان؟ اہن سا، بیٚیہِ کٔمۍ سُنٛد چھے وَنان؟ ژےٚ ما چھُتھ تٔمِس ناو بدلومُت تٔمِس کٔٹِس؟ ناو بدلومُت؟ ژٕ کٕم سا پرٛٮ۪س چھُکھ یِم ترٛاوان؟ ناو کیٛازِ بدلاوہوس؟ خٲرٕے چھا، کیٛاہ دٔلیٖل؟ اہن سا، آ، خٲرٕے چھُ، حمد خۄدایَس کُن۔ ژاٹھ یہِ کَتھا، کَر پَنٕنۍ کَتھا بدل۔ مقدمہ، میونُے مَرُن چھُے۔ مےٚ ہسا روٗد دِلَس منٛز یِہوٚے شک ہیوٗ۔ تَتھ سا وَن، وَنان کُن سا چھُکھ؟ آے، کۄکرَس چھے کُنی زَن۔ ژٕ تہِ کیٛاہ چھُکھ پَتہٕ مسلَس مسلہٕ والان؟ نہ، میونُے مَرُن چھُے۔ ہے مقدمہ، وۄنۍ وَن تہٕ سیوٚد سیوٚد، ٲخٕر دٔلیٖل کیٛاہ چھِ؟ ہے خالہٕ صٲب، کیٛاہ سا وَنَے؟ اوترٕ سَمکھیوم چون یہِ لٔڑکہٕ وَتہِ پٮ۪ٹھ۔ مےٚ دوٚپ، ہتا دوستہٕ سُنٛد لٔڑکہٕ چھُ۔ مےٚ کوٚرمَس گوٚل بٔرِتھ آلو۔ ہے بشیٖر لالا، بشیٖر لالہٕ۔ ہے اورٕ حض ترٛکڑاوٮ۪ن أچھ، ووٚننَم حض در جواب۔ کیٛاہ ووٚننَے؟ تورٕ ہسا ووٚننَم بٔڑِتھ تہٕ بوٗلِتھ۔ ہارٹ چھِ دِنٕے، تٔمِس چھا ہارٹَس خٲرٕے؟ دوٚپنَم، مےٚ گژھِ نہٕ وَنُن بشیٖر لالہٕ کینٛہہ، مےٚ گژھِ وَنُن أزکہِ پٮ۪ٹھ بابا۔ اولڈ مین کہیں کا۔ ہاے، کیٛاہ وَنَے مقدمہ؟ سُہ ہسا چھُ زَن باوُر گوٚمُت۔ میٲنِس عزتس ہسا کرِ تٔمِس ژۄچہِ ہر وِزِ۔ نہ چھُ ہورُکھ سونٛچان، نہ چھُ یورُکھ سونٛچان۔ بہٕ ہسا چھُس دَپان، بہٕ چھُس دَپان، کرے تہٕ کرٕ کیٛاہ؟ ہے خالہٕ صٲبا، کیٛاہ سا وَنے؟ دَپان ہسا تٔمۍ چھُ کالیجُک کالیج پَس ترٛوونمُت۔ بوٗزتھٕ؟ دَپان سُہ چھُ تیٚلہِ گُنڈا گردی کران۔ آ یار، أمِس کرُن نصیحت۔ تٔمِس چھُ لیکچرار تَتہِ کاپرومُت۔ ہے، کیٛاہ وَنَے مقدم صٲب؟ ترٛاوان چھُس أمِس شاداب صٲبَس کُن نظر تہٕ خۄش چھُس سپدان۔ ماز چھُم یَپٲرۍ کھسان تہٕ پٮ۪وان چھُم نظر أمِس پنٛنِس نالایکَس کُن۔ دَپان چھُس، اَنٛد کُن گٔژھِتھ وَدٕ حض زار زار۔ أتی چھُم خیال یِوان، بہٕ کَرٕ ہا خۄدکٔشی۔ اچھا، یہِ شاداب صٲب چھا أمِس تاج ٹاٹھیُن لٔڑکہٕ؟ آ۔ ہے، سُہ ہسا چھُ لاکھوں میں ایک۔ تٔمِس ہسا چھُ صِفتٕے صِفت۔ اَدا أزکٮ۪ن یِمن کَٹٮ۪ن ہِنٛدۍ پٲٹھۍ، نہ چھُس زیُٹھ، نہ چھُ کوٗنٛس، نہ چھُ حیا، نہ چھُ حجاب۔ خۄدا کٔرِن سارنٕے تِتھی نیٚچوۍ عطا۔ توٚگ یہِ بوزُن؟ اہن سا مقدم، کوٗتاہ جان چھُ سُہ لٔڑکہٕ۔ کۭژاہ خٲری تُجِن تٔمِس نوتوان ماجہِ پٮ۪ٹھ۔ ہے، سُہ ہسا چھُ لالہِ بے باک لٔڑکہٕ۔ یا أزِکۍ لٔڑکہٕ، نہ چھُکھ یِوان زیُٹھ اَتھِ تہٕ نہ کوٗنٛس۔ آسا، مےٚ ٲسِن اِجازت، بہٕ نیرٕ وٕنکٮ۪س۔ مگر اکھ کتھ چھے مقدم، میٲنۍ لٔڑکن چھےٚ نا گُستٲخی ژےٚ سۭتۍ کٔرمٕژ؟ تتھ دِزِ مےٚ پٮ۪ٹھ معٲفی۔ آ، خالہٕ صٲبا، کیٛاہ سا وَنان چھُکھ؟ أسۍ ہے لۄکچارٕکۍ یار چھِ۔ سُہ اوسُے چون کُٹھ۔ نتہٕ چھُ بشیٖر مقدمس، بوٗز سا، یہِ چھُ پرٛانیو ووٚنمُت، مقدمس نہٕ برٛونٛٹھ کِنۍ تہٕ گُرِس نہٕ پٔتۍ کِنۍ۔ تٔمِس ژَٹہٕ ہا بہٕ کَن مےٚ لورِ سۭتۍ۔ مگر چون نیٚچوٗ اوس۔ آسا بیٚہہ خۄدایَس حوالہٕ۔ آسا بیٚہہ رۄبَس حوالہٕ۔ آسا، آسا۔ بیٚہہ خۄدایَس حوالہٕ۔ Hi Shadab, کیسے ہو آپ؟ I'm fine. How are you? Same to you. شاداب، ژٕ کونہٕ چھُکھ میون دود محسوٗس کران؟ ژٕ کونہٕ چھُکھ مےٚ کُن کانٛہہ توجہ دِوان؟ شاداب، ژےٚ چھےٚ مےٚ منٛز کینٛہہ کٔمی نظرِ گژھان؟ نہ نہ صبا، سۄ کتھ چھنہٕ۔ واللہ چھکھ ژٕ حُسنٕچ آگُر، پتھ ونٕچ پری۔ چانٮ۪ن خیالاتن منٛز چھُ رٕژر۔ امہِ یورٕ کیٛاہ ونَے؟ باسان چھُم نیک سیٖرت تہِ گژھکھ آسٕنۍ۔ شاداب، اگر ژےٚ مےٚ منٛز ییٖژاہ خوٗبی چھےٚ نظرِ گژھان، تیٚلہِ کیٛازِ چھُکھ ژٕ مےٚ یوٗت تڑپاوان؟ صبا، اتھ پتھ کُن تہِ چھُ اکھ راز، یُس نہٕ بہٕ ژےٚ ہٮ۪کَے بیان کٔرِتھ۔ شاداب، مےٚ سمجھ ژٕ کیٛاہ چھُکھ یژھان وَنُن۔ کیٛاہ ہیوٗ؟ یی چھُنا کہِ بہٕ چھَس أکِس أمیٖر مٲلۍ سٕنٛز کوٗر تہٕ ژٕ أکِس غریٖب ماجہِ ہُنٛد نیٚچوٗ۔ مگر شاداب، ژےٚ چھے نہٕ پَے، چانہِ موٗجوٗب چھَس بہٕ یوٗتاہ ترٛاونہٕ خٲطرٕ تیار کہِ بہٕ دِمہٕ سٲرسٕے دھن دولت تہِ لَتھ تہٕ ژَپَر نیرٕ۔ صبا، چٲنۍ کلام بوٗزِتھ گوٚوُس بہٕ واریاہ مُتٲثِر۔ مگر۔ مگر کیٛاہ؟ سیٖرت، بہٕ کیٛاہ کَرٕ؟ یہِ نہ چھُنہٕ میٛٲنۍ فیٖلِنٛگٕس سَمجھٲنی۔ صبا، کینٛہہ نہ چھُنہٕ پَرواے۔ خۄدایے کَرِ سہلٕے۔ پَکھ صبا، ژیرے گوٚو۔ صبا، بِہِو۔ صبا، ژٕ کیٛاہ أمِس شادابَس سۭتۍ آسان وَتہِ پٮ۪ٹھ دربارَن بِہِتھ؟ ژےٚ کیٛاہ وۄنۍ تکلیٖف چھُے کیٛاہ؟ ژٕ چھَکھ وَنان تکلیٖف؟ مےٚ حظ چھِ جِگرَس شرٛاکہٕ وَسان ہارٹٕچ ترٛیٚیہِ۔ پَکھ صبا، رانی أتی۔ صبا، میون بوز، مےٚ چھِ ژےٚ سۭتۍ ضروٗری اَکھ کَتھ کَرٕنۍ۔ وَن، کیٛاہ چھُے وَنُن، جلدی جلدی۔ صبا، یہِ ژٕ شادابَس ٲسٕکھ نا وَنان، بہٕ چھُس یَژھان تی ژےٚ وَنُن۔ Shut up and get lost. ہارٹٕچ درٕے چھکھ ہارٹ، یعنی کہِ سویٖٹ ہارٹ۔ مےٚ وَنان بابا، قسم چھُم محبتُک، اگر نہٕ میٲنۍ بنییکھ، أمِس شادابٕنۍ تہِ دِمے نہٕ بننہٕ۔ ہارٹٕچ درٕے۔ غمن منٛزٕے مےٚ آسُن ژےٚ ہیوٗ غمخار، غمن منٛزٕے مےٚ۔ ژٕ اوٚش مےٚ وتھراوان، ہاے ژٕ چھکھ مےٚ بہلاوان۔ ژٕ اوٚش مےٚ وتھراوان، ہاے ژٕ چھکھ مےٚ بہلاوان۔ ژٕ چھکھ مےٚ اسناوان، غم مےٚ سٲری مٔشراوان۔ لگے ژےٚ کوتاہ، لگے ژےٚ کوتاہ چھُے میون نمار۔ غمن منٛزٕے مےٚ آسُن ژےٚ ہیوٗ غمخار، غمن منٛزٕے مےٚ۔ گواہ صنم چھُ دۄن دِلن کُنُے غم۔ گواہ صنم چھُ دۄن دِلن کُنُے غم۔ جگر زخمی بلم ییٚلہِ مےٚ جانان رلم۔ کوتاہ بہٕ پرٛارے، کوتاہ بہٕ پرٛارے، تھوٚکمُت چھُ میون انتظار۔ غمن منٛزٕے مےٚ آسُن ژےٚ ہیوٗ غمخار، غمن منٛزٕے مےٚ۔ ژٕ چھکھ مےٚ وتہٕ گاران، شام و سحر مےٚ پراران۔ ژٕ چھکھ مےٚ وتہٕ گاران، شام و سحر مےٚ پراران۔ ژالان لول نار دِلُک ژٕ بار للناوان۔ ژٕ چھکھ رِوان، ژٕ چھکھ رِوان لٔجمٕژ ژےٚ یۄشس دار۔ غمن منٛزٕے مےٚ آسُن ژےٚ ہیوٗ غمخار، غمن منٛزٕے مےٚ۔ دوٚپمَے صبا گوٚبرا، یہِ وَن تَم طوطہٕ کَتہِ چھِ؟ طوطہٕ حظ اوس أنٛدرٕ۔ گُل گوم نہٕ اَتہِ پٮ۪ٹھ نظر کِہیٖنۍ، سُہ چھُنہ ییٚتہِ؟ سُہ حظ سوزے مےٚ باغَس تام۔ اچھا، ٹھیٖک کوٚرُتھ۔ طوطا! او طوطا! کیٛاہ حظ خۄش، کٕم چھِو حظ کینٛہہ؟ تِمے ہا؟ طوطا، یہِ وَن تہٕ مےٚ، ژٕ کِتھا پٲٹھۍ گژھان ہے وِرَپٕنۍ پٲٹھۍ ژھٮ۪پ دِتھ غٲبٕے؟ خۄش صٲب، ہَتہٕ حظ بہٕ کَتہِ حظ چھُس وِیاپَن سٕنٛدۍ پٲٹھۍ غٲب گژھان؟ بہٕ حظ چھُس آسان ہمیشہِ تۄہہِ برٛونٛہہ کَنہِ، اوسامہ بِن لادن سٕنٛدۍ پٲٹھۍ، مگر تۄہہِ نہ حظ چھُو نہٕ یہِ فِکرِ تَران۔ تِمے ہا، یہِ وَن تہٕ أمِس صبا کورِ کیٛاہ اوسُتھ ژےٚ ووٚنمُت؟ شاب جی، مےٚ نہ حظ ووٚنمُت چیٚنۍ، یِمَن ییشہِ والَن چیوٚن ہِش دٕے۔ اچھا، گوٚو یِم کَتھ مےٚ ڈیڈیَس نِش وَنہِ، تِم بوٗزے مےٚ پانَے۔ نہ حظ شاب جی، بہٕ حظ وَنو پوٚز، مےٚ حظ وَنیٛاو شبا جی، ژٕ وَن تہٕ ڈیڈیَس، مےٚ خٲطرٕ وٕچھتو جنان جویا۔ ٲخٕر مےٚ تۄہہِ ووٚن یہِ چٲے خدمتا کٔمو، مےٚ تہِ نیٖتو گنٛڈٕ واٹھا کٔرِتھ، کایہِ کھیٚیَس تُلتو دَچھ، گٔیے کَتھ۔ بیٚیہِ نہ حظ ووٚنمَس نہٕ کِہیٖنۍ یِمَن ییشہِ والَن چیوٚن ہِش دٕے۔ ہتہٕ عٲشا کٔرِتھ، یہِ وَن تَمو، یِمَن زنانَن جورَن کٕہٕنۍ چھُے کَرُن؟ ہتہٕ حظ شہاب جی، سٹیپنی گژھِ نہ حظ جُیہِ سۭتۍ آسٕنۍ۔ تِمے ہا کپاے لدہ، زانٛہہ نہ ژَلے نہٕ یہِ مسخری ہُنٛد عادت۔ یہِ وَن تَمو، یِم زنانہٕ جورا کَمہِ قٕسمٕچ گژھن آسٕنۍ؟ آ شہاب جی، اکھ حظ گژھن آسٕنۍ گیٚشوٕنۍ گیٚشوٕنۍ، بیٚیہِ حظ گژھن آسٕنۍ پینہِ پینہِ، بیٚیہِ حظ گژھن آسٕنۍ عالم چنہٕ شاچ جیٚچھ جیٚچھ، بیٚیہِ حظ گژھن آسٕنۍ بیبی بلا شاچ چھۄچہِ چھۄچہِ، بیٚیہِ حظ گژھن یِمے آسٕنۍ وۄدوٕنۍ بیٚچھوٕنۍ تہٕ اَشوٕنۍ وۄدوٕنۍ تہِ، یِمے یوشہِ والَن چیوٚن ہِش دٕے۔ اچھا، یہِ وَن تہٕ مےٚ، یِمَن کورٮ۪ن کیٛاہ گژھِ تعلیٖم آسٕنۍ؟ وٕچھ حظ شہاب جی، یِہوٚے لیمب کانٛگ حظ گژھٮ۪کھ آسُن کُیمٕژ تہٕ نِبَن حظ۔ لیمب کانٛگ؟ صبا، یہِ کیٛاہ وَنان؟ أمۍ سُنٛد مطلب حظ چھُ ایم کام۔ تہٕ ژےٚ تَپٲری ایم کام۔ ہے، اہن حظ شہاب جی، یہِ ڈگری حظ چھِ کٔشیٖرِ منٛز مے حظ کٔرمٕژ، یہِ حظ چھِ مےٚ کٔرمٕژ ہُتہِ حظ، ہے، اَتھ حظ چھِ وَنان محمد گڑھ۔ محمد گڑھ؟ ہے، یہِ حظ چھُ علی گڑھ جُبلی پانَس۔ اچھا، گوٚو ژےٚ چھُ تَتہِ کوٚرمُت یہِ؟ اہن حظ۔ اچھا، یہِ وَن تہٕ مےٚ، دان دہیجا کیٛاہ گژھِ آسُن؟ وٕچھ حظ شہاب جی، آز حظ چھِ غریٖب چھِ غریٖب، تۄہہِ کورِ مول دۄن ٹٮ۪کَن منٛز داج دِوان۔ اگر حظ مےٚ أکسٕے ٹٮ۪کہِ منٛز تہِ دِن، بہٕ حظ کَرٕ تٔتھۍ پٮ۪ٹھ گُزارٕ۔ اچھا، یہِ وَن تہٕ، اگر اَسہِ تِمو کورِ مالیو ووٚن، یہِ لٔڑکہٕ کیٛاہ چھُ کران، أسۍ کیٛاہ وَنو؟ ہَتہٕ حظ شہاب جی، چوٗیی کَتھ حظ چھِ تھاوُن۔ سیوٚدُے حظ ؤنۍزٮ۪کھ، طوطہٕ صٲب چھِ اَسہِ گَرِ مۄہنیوٗ۔ بیٚیہِ حظ ؤنۍزٮ۪کھ سۭتۍ، یُتھُے بہٕ جُنید صٲبَس خانٛدر کَرٕ، سُہ نیرِ بیوٚن۔ تہٕ صبا جی تہِ گژھِ پَنُن گَرِ۔ تہٕ مےٚ حظ گژھِ پانَے پرٛموشَن، بہٕ حظ بَنہٕ یَتھ گَرَس منٛز خۄد مۄختار۔ ہاں؟ واے میانہِ خۄدایہِ، میٲنِس شاداب صٲبَس کۭتیاہ مُصیٖبت آیہِ لۄکچہِ وٲنٛسہِ منٛز وۄتلِتھ۔ مول تہِ گُزریوس، مےٚ موزوٗر ماجہِ تہِ چھُ پالان، رَنان پاکوان تہِ چھُ پانَے، پَنٕنۍ اخراجات تہِ چھُ پوٗرٕ کران پانَے۔ میانہِ خۄدایہِ، کۭتہَن اَندَن واتیٚم کُن زوٚن بِچور۔ أمۍ سٕنٛدِ دادِ چھےٚ وٲنی ژھٮ۪نان۔ میانہِ خۄدایہِ، کرتس پنُن رُت چارٕ، رٹتن پننِس سایس تل۔ بوبے، بوبے، ژٕ کیٛازِ ودان؟ ژٕ کیٛازِ ودان؟ وٕچھ کیٛاہ چھُتھ پننِس پانس کوٚرمُت۔ دُکھٮ۪ن ژۄن پہرن ہے چھکھ آسان ودان۔ ژےٚ ہے چھُسے بہٕ وُنہِ زِندَے۔ ژٕ کیٛازِ چھکھ ودان؟ تَلے ما وَد، تَلے کر ژھۄپہٕ۔ تہٕ میونُے مرنَے چھُ کَرِ ژھۄپہٕ۔ تہٕ وۄتھراو یہِ وٕچھ۔ ہتہٕ لگی بلا۔ ادٕ کیٛاہ کرٕ؟ میٲنِس مُقدرس ہسا چھُ گوٚبرا ودنُے لیکھِتھ۔ ژےٚ لٔج سا یہِ بلاے، ژٕ کوٗتاہ خیال چھُکھ میون تھاوان؟ وٕچھی، مےٚ کیٛاہ مِنت تھٲو یہِ ژےٚ خیال تھاوُن؟ یَتھ دُنیاہَس منٛز حظ چھِ تِم لُکھ بدنصیٖب، یِمَن نہٕ مول موج پوشان چھُ۔ تابالٕے ژٕ مےٚ زِندَے چھَکھ، ژٕ کیٛازِ چھَکھ فِکِر بَران؟ ژٕ مَتہٕ ہٮ۪تہٕ فِکِر، ژےٚ چھُسے بہٕ زِندَے۔ بہٕ حظ چھُس خۄش نصیٖب، مےٚ میوٗل چون خدمت کرنُک موقعہٕ۔ لٔج سا یہِ بلاے۔ میون خۄدایا دِیی ژےٚ تھوٚد اجر، رُت اجر میانہِ گوٚبرا۔ تَوَے چھِ ترٛیش۔ چھُس نہٕ ودان، بہٕ نَے چھُس نہٕ ودان۔ بہٕ نَے چھُس نہٕ، ژٕے متہٕ وَد تہٕ۔ صبا، ژٕ کیٛاہ آسان دۄہے دۄہے سونٛچان؟ سیٖرت، سونٛچان ہا چھَس آسان، شاداب کیٛاہ چھُنہٕ مےٚ کُن کانٛہہ غور کران۔ میٛٲنۍ أمیٖری چھےٚ تٔمِس مےٚ نِش دوٗر کران، مگر شاید مےٚ چھَنہٕ شادابَس پتہ کہِ بہٕ چھَس تٔمۍ سٕنٛدِ خٲطرٕ اَتھ دھن دولتَس لَتھ دِنہٕ خٲطرٕ تیار۔ صبا، سۄ کَتھ نَے چھَنہٕ زِ مےٚ چھِ پوٗرٕ یقیٖن زِ یوٗتاہ ژٕ شادابَس سۭتۍ محبت چھَکھ کران، تَمہِ کھۄتہٕ تُہٕنٛدِ خٲطرٕ چھِ تُہٕنٛدِس دِلَس منٛز تہِ تیوٗت محبت۔ صبا، ژٕ کیٛازِ چھَکھ ہمیشہِ أمِس شادابنہِ کَتھ آسان کران؟ ژٕ چھَکھا تٔمۍ سٕے شادابنہِ کَتھ کران، یُس کالیج یِنہٕ خٲطرٕ دوستَن پَلو چھُ ہٮ۪وان، ییٚمِس نہٕ گَرِ زٔٹ تہٕ نہ میٚڈ چھِ؟ صبا، ژٕ کیٛازِ چھَکھ نہٕ مےٚ مُتعلِق سونٛچان؟ ہارٹٕچ ترٛیش۔ بابا، mind your language. Shadab چھُ غریٖب ضروٗر، مگر ژےٚ چھَتھ نہٕ شاید سُہ کہاوت بوٗزمُت، پیار صورت نہیں دیکھتا، دل دولت نہیں دیکھتا۔ اکھ کتھ بوز، بہٕ دِمے نہٕ ژےٚ زانٛہہ تہِ شادابٕنۍ بننہٕ، ہارٹٕچ ترٛیش۔ بابا، بہٕ چھَس صرف شادابٕنۍ۔ صبا، تہٕ بہٕ چھُس صرف چون، ہارٹٕچ ترٛیش۔ بابا، اکھ کتھ تھاو یاد، بہٕ چھَس شادابٕنۍ، ٲسٕس شادابٕنۍ، روزٕ تہِ شادابٕنۍ۔ صبا، ژٕ تھاو اکھ کتھ یاد، بابا چھُ صرف تہٕ صرف چون، ہارٹٕچ ترٛیش۔ بابا، تِم چھِ بیم۔ صبا، یِمنٕے چانٮ۪ن اداہن پٮ۪ٹھ چھُ بابا فدا، ہارٹٕچ ترٛیش۔ وعلیکم السلام، شاداب صٲب، بس شُکر۔ اَصٕل پٲٹھۍ۔ تُہۍ چھِو حظ ٹھیٖک پٲٹھۍ؟ وارٕ تھٲوِن میون پروردگار، بیٚہہ، بیٚہہ سا گوٚبُر۔ دوٚپمَس، ہے شاداب صٲب، بیٚیہِ اوسُکھ ٹھیٖک پٲٹھی، اَصٕل پٲٹھۍ۔ أمِس ماجہِ ہٕنٛز ووٚنُم خبرا، سۄ ٲس ٹھیٖک پٲٹھی؟ اَہَن حظ، ٹھیٖک پٲٹھۍ۔ اَسا وارٕ تھٲوِن اللہ تعالیٰ۔ ژٕ وُچھ۔ اَہَن حظ، کیٛاہ وَنَے؟ سۄ حظ چھِ دۄہ کھۄتہٕ دۄہ پَتھٕے گژھان۔ تٔمِس چھُنہ میٛانہِ گوٚبرا چونُے کرٛونٛڈ۔ یہِ زانہِ ماجہِ ہُنٛدُے کرٛیٚہنہٕ ماز أمِس اولاد سُنٛد۔ اولاد تہِ سونٛچان مٲلِس ماجہِ ہُنٛد، وۄنۍ گوٚو خال کانٛہہ، یِتھ پٲٹھۍ ژٕ چھُکھ سونٛچان۔ وۄنۍ ییٚلہِ تٔمِس خۄداوندِ کریٖم رحمتٕچ نظر کرِ ہا، ژےٚ تہِ کرِ خۄدا کُنہِ جایہِ بجا، رُت بوگا سوزِ ہا، اَتہِ تٔمِس تہِ بنہِ ہا توتہِ کَتھ کَتھ۔ خۄدا کٔرنَس شفایہِ کامِل۔ مےٚ تہِ حظ چھُ تٔمۍ سٕے خۄدایَس پان پٔشروومُت۔ اگر تُہُنٛد دۄیہِ خٲر آسہِ، اِنشاءاللہ، اِنشاءاللہ، وۄمید چھَم بہٕ گژھٕ آباد۔ خۄداوندِ کریٖم چھُ چارٕ کرن وول۔ سُہ چھُ کنہِ تلہٕ کِس کیٚمِس رِزق سوزن وول۔ تابال ژےٚ ہیوٗ لڑکہٕ، یُتھ خوٗبصوٗرت، خۄشحال تہٕ خۄش اخلاق لڑکہٕ، ژےٚ سوزی نا رِزق؟ بہٕ چھُسے ژےٚ گارنٹی دِوان، اِنشاءاللہ کری ژےٚ خۄداے بٔڑ یٲری میانہِ بچن سان، ژےٚ سوزی پانے سُہ رِزق۔ یہِ وَن تَم اکھ چیٖز، یور کِتھ پٲٹھۍ لوٚگُکھ؟ مقدم صٲب، بہٕ حظ اوسُس تحصیٖلس پٮ۪ٹھ گوٚمُت یِم کاکَز لونہٕ خٲطرٕ بَرنہِ۔ تَتہِ دوٚپ تِمو، دوٚپُکھ، مقدم سُنٛد رِپوٹ اَن ییٚتہِ لیکھِتھ۔ تہٕ وۄنۍ آیوس تَمی موٗجوٗب تہٕ مےٚ دوٚپ، تۄہہِ وَنو یَتھ کٔرۍتو یہِ رِپوٹ لیکھِتھ۔ اچھا، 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 اچھا۔ ہا، پَرواے نہ چھُنہٕ کِہیٖنۍ۔ عٲدِ پٮ۪ٹھ کُن ووٚن، ژٕ کیٛاہ چھُکھ کھوٗژ کھوٗژ وَنان؟ تَلہٕ سا یُکنُے کَر۔ تَلہٕ سا وَل کَتھ چھُ لیکھُن۔ شاباش۔ اچھا، یہِ اچھا۔ اچھا، اچھا۔ یہِ گۄڈٕ یُس تحصیلدار چھُ، یہِ چھُ بَڑٕ کٔمیٖن، یہِ چھُنہٕ یورُک مانان کینٛہہ۔ أمِس گژھِ یِہوٚے نا آسُن دَنٛد، تیٚلہِ کَرِ یہِ پَتہٕ واپس۔ ہسا۔ آ، نیٚبرٕ کوٗتاہ ٹاٹھ لگان، آمُت یہِ مۄہنیوٗ یِہوٚے چھُکھ نیٚبرٕ ٹاٹھ لگان یِمَن بَرَن کران، أمۍ پھٕٹرٲے یہِ بَر، پٮ۪ٹھٕ یہِ بیٛاکھ نۄشَر أنِتھ تَس یہِ تہِ کَن پَکان، ژےٚ چھُکھ دروازَن ٹاس راے کران۔ خۄدا صٲب، یہِ حاجَس کرٛیم چھُنہٕ کینٛہہ، ییٚلہِ بَنان تیوٗت کٔرِتھ مانہِ، تیٚلہِ مےٚ پانَس سۭتۍ۔ ژٕ ہے اَصٕل لٔڑکہٕ چھُکھ، محنتی لٔڑکہٕ، چٲنۍ أسۍ مِثال چھِ دِوان، ژٕ چھُکھ اَسہِ گامَس منٛز شوٗب، بیکٕل چھُکھ۔ ژےٚ ییٚتٮ۪تھ تہِ کٲم آسی، مےٚ ٲسۍ حُکُم کران، بہٕ آسہٕ واتان، پَرواے چھُنہٕ۔ شُکریہ، شُکریہ۔ مےٚ چھِ حظ اِجازت تیٚلہِ؟ چاے کپ کر۔ نہ حظ، وٕنکیٚنَس نہٕ۔ بہٕ حظ چھُس بیٚیہِ ساتہٕ اِنشاءاللہ۔ آسا، اللہ تعالیٰ کَرِ سلامت۔ ماجہِ چھُکھ خدمت کران، یہِ چھُ بوٚڑ درجات، ثواب۔ تُہۍ حظ کٔرۍزیو دۄیہِ خٲر۔ آسا، اللہ تعالیٰ۔ وارٕ تھٲینو اللہ تعالیٰ، صحتِ کاملہ۔ نیر خۄدایَس حوالہٕ۔ شیر، بہٕ وَنَے ژےٚ کھوٗلِتھ، مےٚ چھُ چیوٚن لیوٕ گوٚمُت۔ ہتا پَزی؟ ہتے اَہَن، پَزے چھُس وَنان یِمَن یَش والَن چیوٚن ہیٚچھ دٕے۔ تیٚلہِ؟ ہتے مَتہٕ ٲسۍ تَنے، مگر مےٚ چھِ ژےٚ سۭتۍ چۄیِس یِمَن یَش والَن چیوٚن ہیٚچھ دٕے۔ گۄڈٕ وَنَے کَتھ اَکھ۔ ہتے اَکھ کٔمۍ ووٚن، ژےٚ وَنہِ تے اَکھ شاش۔ ہتا مےٚ وَن تہٕ ہمیشہِ کیٛازِ چھِ آسان یہِ ہیٹ دِتھ کَلَس؟ یہِ نا پوٚتُس کھوٚر نیرَکھ مےٚ دِنۍ لٔکہٕ پامہٕ۔ ہتے لگے یِمن کلامن، سُہ نے چھِنہٕ کتھ۔ ہیٹ کلس لاگٕنۍ ہے چھِ انگریزن ہُنٛد فیشن، چٲنۍ جانس بلاے۔ وُچھ، وُچھ تیٚلہِ میون مَس کلہٕ، ہتے یُتھ مَس نے ٲسی نہٕ شاہ رُخ خانس تہِ کینٛہہ۔ اگر بہٕ کھوے آسہٕ ہا نے، تیٚلے آسہٕ ہن سٲری وٕڑوٕنۍ جہاز میٲنسٕے کلس پٮ۪ٹھ ٹھہران۔ ہتے آسہِ ہاکھ تیٚلہِ نیوٗمُت کَتہِ تام ایئر پورٹ بنٲیِتھ، بوٗزتھے؟ ہتے شیت، وۄنۍ وَن تہٕ، ژٕ کَرکھے مےٚ سۭتۍ لَو کِنہٕ کِہیٖنۍ؟ ہتا اہن، بہٕ کَرٕ ژےٚ سۭتۍ لَو، مگر سانہِ پرٛیم کہانی منٛز آو ڈیڈی، تٔمِس کیٛاہ کَرو؟ ہتے تٔمِس سۭتۍ ہے کٔر مےٚ یاد خوابَس منٛز تفصیٖلن کَتھ خانٛدرٕ کِس بارَس منٛز، ژٕ مہ تہٕ ہٮ۪تہٕ کانٛہہ ٹٮ۪نشَن۔ ہتا ژےٚ کَتہِ سَمکھیووُے؟ ہتے خوابَس منٛز ہے تی بیٚیہِ کَتہِ، یِمَن ییٚش والَن چیوٚن ٲسۍ بیٚیہِ۔ شیت، شیت۔ بہٕ حظ چھُس اوسمُت خواب وٕچھان۔ ہُہ کُلنَس کھٮ۪وان تحصیٖلدار، تاوَن ژھٕنِنَس پروردگار، تاوَن ژھٕنِنَس پروردگار۔ لَسنہِ سۭتۍ وَنہِ ہا چھی وَٹان دیار، تاوَن ژھٕنِنَس پروردگار، تاوَن ژھٕنِنَس پروردگار۔ ہے گُلیا، بڑٕ لایہِ منٛز چھُکھ ژٕ گٮ۪وان آز۔ السلام علیکم جناب۔ وعلیکم السلام۔ یہِ وَن تہٕ مےٚ، خٲرٕے چھا؟ خٲرٕے چھُ، بِہِو جناب۔ دوٚپمَے گُلیا۔ ؤنِو حظ۔ طوطہٕ کَتہِ چھُ؟ سُہ حظ چھُ أنٛدرٕ کَنہِ۔ اچھا، اچھا۔ تَلے، یہِ کیٛاہ اوس ٹھُک ٹھُک گژھان؟ تَلے وٕچھ کُس چھُ۔ اَدٕ حظ، بہٕ حظ وٕچھِ۔ السلام علیکم سر۔ وعلیکم السلام۔ سر، مےٚ حظ ژھیوٚن وۄنۍ بوٗٹھ تہِ یور یِوان یِوان۔ وۄنۍ کٔرۍتو حظ یَتھ میٛانہِ عرضی دستخط۔ ہاے خۄداے میٛانہِ، کۄکرَس کُنی زنٛگ۔ کۭژاہ لَٹہِ دۄہراوَکھ ژٕ اَکٲے کَتھ؟ ژےٚ ووٚنُے نا مےٚ ژھٔری اَتھٕ چھِنہٕ ٲسَس منٛز اَژان۔ دوٚپمَے ہسا، پیسہ پھینکو، تماشا دیکھو۔ ہَتہٕ حظ تحصیٖلدار صٲب، بہٕ حظ چھُس غریٖب لاچار اِنسان۔ میٛانہِ طرفہٕ نہ حظ ہیٚکہِ نہٕ یہِ رُشوتٕچ ڈٲلۍ وصوٗل سَپدِتھ۔ اَدٕ بَر تہٕ تیٚلہِ خۄدایَس حوالہٕ۔ چون کاکَد روزِ کاغذٕچ جایہِ۔ ہَتہٕ حظ تحصیٖلدار صٲب، قرآنِ مجیدس اندر حظ چھُ لیکھِتھ پتھر پیٚمتٮ۪ن گژھِ اتھٕ روٚٹ کرُن۔ ہے بیکلا، ژےٚ ہا چھُتھ ورمُلِس تُلمُل بوٗزمُت۔ بوٗزتھا؟ تِمو ہا چھُ فرمومُت کہِ حرکت کر، برکت کرے۔ شوٹھن ہیٚژے نٔر زنٛگ شیہرٕنۍ، ادٕ تُہۍ شِکس لد چھِو تتھ منٛز تہِ تھٔٹۍ ترٛاوان۔ گوٚو نا حرام حرصہٕ ورٲے اندِ نہٕ میٲنۍ کٲم کُلیتن۔ ہرگز نہٕ، ژٕ چھُکھ پنُن قۭمتی وقت ییٚتنَس ضایع کران۔ تحصیلدار صٲب، تُہۍ حظ چھِو میانہِ غریٖبی تہٕ لاچٲری ہُنٛد فٲیدٕ تُلان۔ مےٚ حظ چھُ فیوٗچرُک سوال، مےٚ حظ روٗز کٔژ تام دۄہ ایڈمِشنس۔ دوٚپمَے ہسا، ژٕ چھُکھ أکِس تحصیٖل کِس زِٹھِس سۭتۍ یِتھ پٲٹھۍ کلام کران؟ ہاں؟ ژٕ پَکھ ییٚتنَس دفعہ ذلت کرُن۔ I say get out from here. تحصیلدار صٲب، مہ دِ میانٮ۪ن جذبات کٮ۪ن نارن ہوا۔ دوٚپمَے ہسا، ژٕ نیرکھ نہٕ ییٚتہِ نَس ییٚتہِ بٕتھِ کینٛہہ تہِ۔ ژٕ پیٚکھ کوندیو سۭتۍ کڑناوُن ییٚتہِ۔ طوطا، گُلا۔ تحصیلدار صٲب، ہے بہٕ حظ لگے بلاے۔ حُکُم چھا حظ کینٛہہ؟ تَلہ یہِ کٔڑِو ییٚتہِ نٮ۪بر، أمِس دٔگِو ہُنٛد نَل نَک۔ نیر۔ ہاں۔ بکواس کران زیادٕ۔ ہے بایا، ژٕ کیٛازِ واے واے کران؟ خٲرٕے چھا؟ ہتا باے، شوڑ گٔیو آز مٔکٕرۍ۔ ژےٚ ما چھُے زنٛگہِ لوٚگمُت؟ نہ سا، لوٚگُم نہٕ کینٛہہ یِتھ پٲٹھۍ۔ البتہ کیٛاہ وَنَے بایہِ، آز چھُنہٕ رُشوت وَرٲے کِہیٖنۍ چَلان۔ ہتا بایہِ، بہٕ گٔیوس آز مٔکٕرۍ۔ مےٚ اوس کوٚرمُت لونَس ایپلاے، یونیورسٹی اوسُم ایڈمِشن کَرُن۔ وۄنۍ گٔیوس أمِس تحصیلدارَس نِش۔ أمِس نِش اوسُم دستخط ضروٗرت یَتھ فایلہِ۔ اَدٕ تَتہِ درٛاے تٔمۍ سٕنٛز سۄ گٔڑٕج اَما، تِمو کوٚرُس لِتھوان تَتہِ۔ تَمی سۭتۍ لوٚگُم، تَمی سۭتۍ گوس کھۄٹہٕ گوٚیوس آز۔ اہن بایا، آز کَس چھُ مٔکرِ رٔشوت شرٛپان؟ مےٚ حظ چھُ پانہٕ أمِس تاوَن زَن تحصیلدارَس یِتھٲے کامہِ رَژھا۔ اَدٕ مےٚ تھوٚو گۄڈٕ رُشوتُک بنٛدوبست کٔرِتھ۔ اَدٕ سکھریوس بہٕ یور أمِس نِش۔ اہن سا، سُہ چھُے تٔتھۍ وٕنکیٚنَس۔ نیر گژھ، ژےٚ اَندی کٲم، مےٚ اَندے نہٕ کٲم کینٛہہ۔ ژےٚ چھے ٹھیٖلۍ سۭتۍ، ژےٚ اَندی کٲم۔ اَدٕ کیٛاہ؟ سمکھیٛا وٕنکیٚنَس؟ وٕنکیٚنَس چھُے تحصیٖلدار تٔتۍ۔ ژٕ نیر۔ نیر ژٕ تہِ نبیَس حوالہٕ۔ نیر سا خۄدایَس حوالہٕ۔ السلام علیکم مخدوم۔ السلام علیکم۔ آ، خان صٲب چھا ٹھیٖک پٲٹھۍ؟ اللہ تعالیٰ میون تھٲینَے وارٕ وارٕ۔ ژٕ وَن تہٕ، یہِ کیٛاہ ترٛووُتھ ژےٚ کمرہ، کھٲرٕتھ ژےٚ کمرَس؟ ہے، کیٛاہ وَنَے؟ بہٕ اوسُس صُبحہٕ پٮ۪ٹھَے دِوان یِمَن کُلٮ۪ن آب۔ ہتا یارٕ، گوٚبرا، ژےٚ گٔے میٛٲنۍ نٮ۪مٕژ گٔمٕژ۔ مےٚ تہِ کوٚرنو یِمَن کُلٮ۪ن دوا آز۔ وۄنۍ گوٚو، تَتہِ چھِ مۄہنی، مےٚ کوٚر نہٕ کینٛہہ۔ پوٚز گوٚو کوٗتاہ، بیٚیہِ چھُ یہِ لٔڑکہٕ بَچہٕ تٔتی آمُت خۄداوندِ کٔرِتھ۔ ژٕ وَن مےٚ اَکھ چیٖز گۄڈٕ۔ چون چھُنہٕ مےٚ یہِ فِکرِ تَران۔ وُنہِ تہِ ژوٚلُے نا ژےٚ یہِ پانَے باغَس منٛز گژھُن، آب دیُن۔ ہُہ کیٛاہ چھُ ہُہ کَٹھیرٕ کران؟ گۄڈٕ چھُ سُہ بُتہٕ بٔنۍ نفرا۔ ہے مخدوم، ییٚلہِ سُہ یہِ سونٛچہِ ہے، میون مول چھُ عزت دار، مُلٲزِم شخص، تٔمِس چھِ سٲری بَجو نظرو وٕچھان، تیٚلہِ کیٛاہ اوس؟ تٔمِس چھُنہٕ یہِ پریشٲنی۔ تٔمۍ چھِ أسۍ دۄشوَے بٲژ پَسرٕ أنۍمٕتۍ۔ دَپان چھُس، کیٛاہ کَرٕ؟ کیٛاہ کَرٕ، کوٚت گژھٕ؟ وۄنۍ چھُ پٮ۪وان نٮ۪بَر نیرُن، یہِ آبہٕ گنٛگَے وٲلِتھ۔ دَپان، أنٛدرٕ دوٚدکھا پانہٕ تہٕ نیٚبٕرۍ زٲلۍتھا لوٗکھ۔ بہٕ ہسا چھُس پریشان، بہٕ چھُس پریشان۔ کیٛاہ کَرٕ؟ ہے، مےٚ کیٛاہ اوسُم تَران فِکرِ؟ چھِنا وَنان، یُتھ ماوا، تیُتھ پیوا۔ مگر یہِ پیوا درٛوے ژےٚ غلطٕے۔ نَتہٕ ژٕ پانہٕ شریٖف اِنسان چھُکھ، بَڑٕ عزت دار اِنسان، مالَس چھُے بَڑٕ عزت کران، مگر یہِ کوٚٹھ درٛوے ژےٚ بَڑٕ لفنٛگہٕ۔ مانَکھ نہٕ میٛٲنۍ اَکھ کَتھ؟ پُلیٖسَس کَرَن بہٕ حوالہٕ، دَبہٕ کٲرۍ کَرناوَس، کۄکرَن گژھِ سلام کَرُن۔ ہے، نہ، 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 نہ۔ تہِ ہسا آسہِ مےٚ کرتام کوٚرمُت۔ تٔمِس چھَنہٕ ہسا یہِ موج، سُہ ہسا گژھٮ۪س ہارٹ فیل اگر پُلسہٕ تٔمِس نِیہِ۔ بیٚیہِ کھسہِ میون ناو تہِ پتہٕ دارنٮ۪ن۔ بہٕ عزت دار چھُس۔ اصلی چھُ مےٚ تران فِکرِ اکھ چیٖز، یُس یہِ دِلہِ جِگر ژےٚ چھُے نا، یہِ چھُے نہٕ ژےٚ دِوان گوٲہی لٔڑکہٕ أمِس چوب پیٚیہِ۔ مان ژٕ دردِل آسان یہِ مٲلِس ماجہِ تہٕ خٲر، مہ ہےٚ پرواے کِہیٖنۍ۔ اِنشاء اللہ رحمان، یُتھ کرناو بہٕ تٔمِس ریمارٹ ژوٗنٛٹھِس پٮ۪ٹھ، تٔمِس کرٕ بہٕ امریش پوٗری۔ توٚگُے بوزُن۔ نیر پُشراو خۄدایَس، ہے ژٕ کَر سا أمِس بُجر مۄقدمَن زِندگٲنی۔ مۄقدم، میٲنۍ چھے وۄنۍ اکھ گُزٲرِش۔ خبر کیٛاہ؟ ییٚلہِ اَکہِ بیٚیہِ سمکھان آسہِ، اَتی ٲسۍزٮ۪س نصیحت کران۔ دَپان ٲسۍزٮ۪س، وٕچھ، یہِ اَڑِ لَچھ موج چھے، یہِ مول چھُے عزت دار، یِہِنٛز نَس رَچھ تہٕ چون چھُس توتہِ کم زیادٕ گژھان۔ ہے، بہٕ ہسا چھُسے وٕچھان ژےٚ کُن۔ نتہٕ چھُنہ بشیٖر مقدمُن ناو تٔمِس کھاوِ منٛز تہِ آمُت۔ بوٗزتھا؟ اہن سا۔ اللہ تعالیٰ دِ سا، ہے، یارٕ پٲٹھۍ نوتھ واتناوُن کٔرِتھ، چوبو سۭتۍ ژوٗنٛٹھِس پٮ۪ٹھ کرناوس ریمارٹ۔ خٲر، مہ ہےٚ پرٛژھناو خۄداوند کِنۍ۔ اَصٕل پٲٹھۍ۔ یوٗت کال ژےٚ یہِ یار زِندٕ چھُے، روز خۄش تہٕ خۄشحال، نیر خۄدایَس حوالہٕ۔ اچھا، السلام علیکم۔ وعلیکم السلام۔ دربٕدٔرۍ کوٗتاہ أمِس کوٚرمُت اَدب۔ بِچارٕ خراب زَن نیٚبرٕ درٛاو نفر کٔرِتھ۔ چلو، بہٕ تہِ وٕچھِ سُہ پاس پردٕ کر ژٕ ژھۄپہٕ۔ حِساب اوس کران اَمے ساتہٕ۔ لٔج سا یا بَلاے۔ ژےٚ کیٛاہ کَریوتھ تَتھ پنٛنہِ کامہِ، اور گوٚیوکھا؟ اہنی، تورے اوسُس گوٚمُت۔ تَتے ژھانٛڈان تِم رُشوت۔ رُشوت؟ مےٚ گوٚو نہ فِکرِ تَران، تہِ کیٛاہ گوٚو؟ اہنی بوبے رُشوت۔ ییٚتِکۍ حٲکِم چھِ رُشوتس گۄڈ بران تہٕ پنٕنۍ گرٕ بران پتہٕ۔ اَدٕ یا بَلاے گوٚبرا، یہِ چھے میٛٲنی بدقٕسمتی۔ ژےٚ چھے جایہِ جایہِ دَکہٕ تہٕ ڈول لگان۔ بہٕ چھَس وَنان، سُہ تہِ آسہِ ہا کانٛہہ دۄہ، ییٚلہِ ژےٚ میون خۄداے پَنُن چارٕ کَرِ۔ وَتہٕ اگر مَرٕ ہا، شیٖش مَرٕ ہا، دَپہٕ ہا شاداب صٲبَس چھُ وۄنۍ روزگار۔ Hello, hello. السلام علیکم۔ وٕچھ سا عاقب گوٚبرا، اکھ چیٖز تھاوَے ؤنِتھ۔ ژٕ چھُکھ یزتہٕ وٲلِس مٲلۍ سُنٛد نیٚچوٗ۔ بشیٖر مقدمُن ناو چھُ کھسوٕنۍ وسوُن۔ اَکوے یوت چیٖز، ییٚتہِ چھُس مۄنٛڈٕ پھۄنٛڈ دِوان یِمن بُجن بالن تہٕ بہٕ، شرٕ چھُس دِوان تہٕ بہٕ۔ اس لیے میون ناو تھٲیزِ روشن کٔرِتھ۔ اکھ چیٖز چھےٚ میٲنۍ نصیحت۔ یُس ییٚمِس خالہٕ صٲبَس چھُنا یہِ نیٚچوٗ، ییٚمۍ یہِ تھوٚومُت چھُ ناو دادا پانَس، تٔمِس سۭتۍ پٔکۍ زِ نہٕ کینٛہہ، تِکیٛازِ سُہ چھُے لَچُر۔ تٔمِس نہ چھُ شُر یِوان اَتھِ، نہ چھُس کوٗنٛس یِوان اَتھِ۔ وُچھ، مول کیُتھ یَستہٕ وول چھُ، مگر سُے چھُ کَن ؤٹِتھ آسان پَکان۔ سُے چھُن ژھُنمُت کھٔجُل کھار کٔرِتھ بُتھِ۔ مگر اَکھ چیٖز، ژٕ چھُکھ میون نیٚچوٗ۔ یُس یہِ شاداب صٲب چھُے نا، یہِ چھُے اَصٕل لٔڑکہٕ۔ اگرے أمِس سۭتۍ گاہ بے گاہ آسَکھ پَکان، تہٕ جِنابو گوٚو ٹھیٖک۔ گۄڈٕ تٔمِس سۭتۍ تہِ کیٛاہ پَکُن؟ سُہ تہِ روٚٹمُت زیادٕ غمَن تہٕ پریشٲنیَن ہٕنٛز ماجی۔ ژٕ روٗزِ الگ نفر، ہٹ کے۔ توٚگُے بوزُن؟ روز خۄش تہٕ خۄشحال۔ پَکھ لَگَے۔ وَلہٕ ژٕ نِمَتھ بہٕ، ژےٚ اَنَے بہٕ پٮ۪نٛٹ تہٕ شٲرٹ۔ پَکھ سا۔ صبا، ژےٚ کیٛاہ دٔلیٖل چھِ؟ ژٕ کیٛازِ اورٕ یورٕ کران؟ یَتھ اَتھَس کیٛاہ چھُ یہِ کوٚرمُت؟ ڈیڈی، کِہیٖنۍ نہٕ۔ ڈیڈی، مےٚ چھِنہٕ وٕنکیٚنَس خوٗنَس کرٛٮ۪کھ لٔجمٕژ، تِکیٛازِ تۄہہِ دیُتوٕ مےٚ ذہنی ایٖزا۔ ہا؟ صبا گوٚبُر، ژٕ کَم کَتھٕ کران؟ ڈیڈی، بہٕ چھَس تِمَے کَتھٕ کران، یِم پَزٕ چھِ۔ تۄہہِ چھُو راتھ رِشوت نہ دِنَس پٮ۪ٹھ أکِس لٔڑکَس سۭتۍ بدتمیٖزی کٔرمٕژ، یُس نہٕ مےٚ برداش گوٚو۔ اَدٕ، ژےٚ کیٛازِ چھُے ناگوار ہیوٗ گوٚمُت؟ ڈیڈی، ناگوارٕے یوت نہٕ کینٛہہ، بلکہِ چھےٚ مےٚ روٚمَس روٚمَس دَگ، تِکیٛازِ سُہ لٔڑکہٕ چھُ میٛانٮ۪ن چشمَن ہُنٛد نوٗر، دِلُک سُکھ۔ اچھا، گوٚو اور پٮ۪ٹھ چھِ کَتھ وٲژمٕژ۔ ڈیڈی، تُہۍ أنِو پنٕنۍ ظٲلمانہٕ رویَس منٛز تبدیٖلی۔ پرٛٮ۪تھ کٲنٛسہِ سۭتۍ کٔرِو اِنصاف۔ بیٚیہِ گٔیتو رُشوت رٹنَس نِش تہِ باز۔ وۄنۍ کٔرِو تُہۍ میٲنِس وَننَس پٮ۪ٹھ عمل۔ کیٛازِ نہٕ گوٚبُر؟ چٲنۍ یۄس کَتھ چھےٚ، تَتھ پٮ۪ٹھ کَرٕ بہٕ ضروٗر عمل۔ Thank you, daddy. پَکھ سا گوٚبُر، وَلہٕ، أسۍ أژو اَندَر۔ شاداب صٲب، ژٕ کیٛاہ کران ییٚتنَس؟ ژٕ کیٛاہ یِہوٚے دِل ملوٗل ہیوٗ؟ ہتا بھاے، کیٛاہ وَنَے؟ پریشٲنی رژھا پیٚیے، تَوَے اوسُم دٮ۪ماغ پریشان۔ ہتا ییٚلہِ نہٕ ژٕ مےٚ پَنٕنۍ غم وَنَکھ، تیٚلہِ کٔمِس وَنَے؟ اَہَن بھایا، ژےٚ روٚس کٔمِس وَنہٕ؟ مےٚ ہا کریو ایڈمِشنہٕ خٲطرٕ اَتہِ یونیورسٹی منٛز۔ تَتہِ حظ چھُ تَتہِ کینٛہہ اماوُنٛٹ بَرُن۔ وۄنۍ ہا کریوم لونَس ایپلاے۔ اَدٕ تحصیٖلدارَن دیُت نہٕ مےٚ تَتھ دستخط کٔرِتھ کِہیٖنۍ۔ تٔمۍ ہا ژھٲنٛڈٕم تَتہِ رُشوَتٕچ ٹھیٖک۔ ہے، اَہنُو، توٚرُم ہا فِکرِ۔ سُہ آسی رُشوَت ژھانٛڈان۔ مگر اَکھ وَتھ ہا چھے، مگر ژےٚ پیٚیی اَکھ دۄہ پیٛارُن۔ أمِس تحصیٖلدارَس ہا چھِ گژھُن 5 دۄہَن لگاتار لیٖوَس پٮ۪ٹھ۔ تُہٕنٛدِ جایہِ یی نٲیِب تحصیٖلدار اِنچارجَس۔ سُہ ہا چھُے مےٚ پۄپھتٕر بوے۔ بہٕ دِمَے ژےٚ تٔمِس پٮ۪ٹھ چِٹھۍ لیٖکھِتھ تہٕ ژٕ گژھ تٔمِس نِش تہٕ چِٹھۍ ہٮ۪تھ۔ مےٚ چھِ پوٗرٕ اُمید سۄ کَرِ چٲنۍ کٲم۔ چلو ٹھیٖک حظ چھُ۔ اَدٕ وَلہٕ بہٕ دِمَے کاکَز وَرُق، ژٕ دِ مےٚ چِٹھۍ لیٖکھِتھ۔ آ، دِ ژٕ کاکَد، بہٕ دِمَے ژےٚ چِٹھۍ لیٖکھِتھ۔ دِ یوٗرۍ۔ رَٹھ یہِ نیٖزِ ژٕ تٔمِس، مےٚ چھُ پوٗرٕ، سُہ چھُ اِنسان کِس صوٗرتَس منٛز اَکھ فرِشتہٕ۔ ہے، یہِ نا، یہِ تہِ مےٚ ژھانٛڈِ رُشوَت۔ ہے، نا، نا، سُہ چھُ بَڑٕ ایٖماندار۔ اچھا، ٹھیٖک۔ رَٹ ژٕ یہِ۔ شاداب صٲبا، بہٕ نیرَے تیٚلہِ۔ اچھا، نیر ژٕ۔ مگر أمِس چھا گژھِ ضروٗر؟ اَہَن، بہٕ گژھٕ أزۍ شامَس گژھٕ بہٕ۔ شاداب، بہٕ اوسُس سورُے بوزان، تِکیٛازِ ژٕ مےٚ چھِ وَنان بابا۔ مےٚ چھِ پَتہ ژےٚ چھے پونٛسَن ہٕنٛز ضروٗرت۔ بہٕ کَرٕ چون ٹٮ۪نشَن یِہُنٛد سالوٗ، مگر۔ مگر کیٛاہ؟ خاص نہٕ کینٛہہ، ژےٚ چھے میٛٲنۍ اَکھ کٲم کَرٕنۍ۔ خبر کۄس کٲم؟ صبا۔ صبا؟ آ، صبا۔ تِکیٛازِ صبا چھِ میٛٲنۍ زِندگی، صبا چھِ میون روح، ہارٹٕچ ترٛیش۔ بابا، صبہُن ناو مہٕ ہےٚ۔ شاداب! اگر نہٕ ژٕ مےٚ صبا حٲصِل کرنس منٛز مدد کرکھ، بہٕ کرٕ چٲنۍ ارمان نیست نابوٗد۔ ہارٹٕچ ترٛیش۔ تِم چھی برٛم۔ لولس چھُ بڑٕ سنیر، بہٕ آسان ہارٹٕچ درٕے۔ ہاے، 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 ہاے۔ أمِس گُلِس کیٛاہ سا چھُ وُلٹہٕ عادت۔ کامہِ وِزِ چھُ ژھٮ۪پھ دِوان۔ یہِ اوسا چاے بناوٕنۍ کِنہٕ کیٛاہ؟ گُلیا، او گُلیا۔ کیٛاہ جناب، آس حظ، آس، پکان چھُس۔ تُمے، اَتھ چایہِ کیٛاہ یوٗتاہ آے تہٕ پاے لوٚگ؟ اَتھ حظ ٲس جناب لپٹن چایی مۄکلیمٕژ۔ وۄنۍ پیوم چانہِ خٲطرٕ بدل انتظام کرُن تہٕ پیٚیَم لپٹن چاے اَنٕنۍ۔ اسد پھِر۔ بہتر جناب۔ یہِ چانہِ کتھے آز آسان بوزنہٕ۔ چیٚو حظ۔ دوٚپمَے ہا صاحب، یہِ ہسا چھُ آز دٔستیاب کرنَے۔ خۄدا گوٚژھ بوزُن، زرٕ واجٮ۪ن اَسَے ما گٔژھ کانٛہہ درٛینٛڈ گژھٕنۍ۔ دِ میٲنۍ چندٕ تہِ یِہن بٔرِتھ۔ ہتہٕ حظ، کانٛہہ نتہٕ کانٛہہ حظ یی ضروٗر۔ تُہۍ تھٲیِو حظ دِل ڈنٛجہِ۔ اہن، حقیٖقتٕے چھِ، پٮ۪ٹھٕ حظ چھُس بہٕ آز غریٖب سے غریٖب تر گوٚمُت۔ خۄداے حظ چھُ پرٛٮ۪تھ کٲنٛسہِ ہُنٛد چارٕ گر۔ یہِ چھُ گُلیا، مےٚ کیٛاہ بہٕ ٲسی وُمرِ نا ٹکہٕ ٹکہٕ کٔرِتھ رۄپیَس 20 لَچھ جمع کٔرِتھ۔ اَدٕ ہُپٲرۍ یَپٲرۍ تہِ ٲسی مےٚ رۄپیَس 5 لَچھ داش مےٚ داش تھٲومٕتۍ۔ آز کٔرٕے مےٚ سٲرٕے وُمرِ ہٕنٛز کمٲے نا أمِس جُنید صٲبَس حوالہٕ۔ دوٚپمَس، یہِ واتنٲیزِ ہُشٲری سان تٔمِس نفرَس نِش۔ جناب، یہِ نفر کُس چھُ؟ ہتا کیٛاہ وَنَے، یہِ حظ چھُ درٛالہٕ اَکھ، یُس ہا کینڈِڈیٹَن نا بغیر اینٹرنس MBBS پاس چھُ کرناوان۔ اچھا، گوٚو نا جنابن چھُ پننہِ پیٚٹھمہِ پورٕ روٚستُے نیٚچوٗ ڈاکٹر بناوُن۔ اہن، امہِ بغٲر کتھ لگہِ؟ جناب، فون چھُ۔ ہا؟ آ، وٕچھ سا، جُنید صٲبنہِ نمبرٕ پٮ۪ٹھ چھُ فون۔ عمر چھا زیٖٹھ؟ ہیلو۔ آ، جُنید صٲب، کیٛاہ واتنٲے تہٕ پونٛسہٕ ٹھِکانس پٮ۪ٹھ ٹھیٖک پٲٹھۍ؟ ہاں؟ کیٛاہ چھُکھ وَنان؟ پروردگارا، یہِ کُس طوٗفان؟ اوہ، ہاے، اوہ ماے گاڈ۔ صاحب جی، صاحب جی، صاحب جی، صاحب جی، کیٛاہ حظ دٔلیٖل؟ گُلیا، مےٚ چھُ باسان سورُے چھُ نَژان۔ بہٕ ہا ژٕ اَندر کمرس منٛز۔ پَکھ حظ۔ پَکھ حظ، وارٕ وارٕ۔ ژٕ؟ آ، بہٕ۔ چون مجنوٗن، یُس چانٮ۪ن ژھاین تہٕ گرٛاین چھُ وٕچھان آسان ہارٹٕچ درٕے۔ بابا، مہ کر پنُن وقت ضایع۔ صبا، بہٕ چھُس نہٕ پنُن وقت ضایع کران۔ گۄڈٕ چھُنہٕ مےٚ فِکری تران، ژےٚ کیٛازِ چھُے نہٕ میون لول قبوٗل؟ صبا، مےٚ منٛز کۄس کٔمی چھِ؟ واریاہ، نتہٕ چھے نا پَے۔ صبا، ژٕ کر اَکہِ لٹہِ آنکار، پتہٕ وٕچھ ژٕ بہٕ کوٗتاہ بدلہٕ۔ بدلکھ؟ ژٕ ہٮ۪ککھ نہٕ بدلِتھ، کیٛازِ کہِ چھُکھ واریاہ ذلیٖل۔ چانٮ۪ن أچھن منٛز چھُنہٕ رحم۔ گوٚو نا بہٕ چھُس بے رحم؟ آ، بہٕ چھُس بے رحم، مگر ژےٚ چھے نہٕ پتہ، یہِ سورُے خطا چھُے ژےٚ تہٕ چانہِ بے رُخی۔ ژٕ چھُکھ أتھۍ لایق۔ صبا، بہٕ ہٮ۪کہٕ نہٕ ژےٚ بغٲر زِندٕ روٗزِتھ۔ بہٕ مَرٕ ژےٚ بغٲر۔ مَران کون چھُکھ؟ صبا، اَکہِ نتہٕ اَکہِ دۄہ چھُ ژےٚ میون لول ضروٗر قبوٗل کرُن۔ بہٕ دِمے ژےٚ پننہِ محبتُک ثبوٗت۔ ہارٹٕچ درٕے۔ ہارٹٕچ درٕے؟ چٲنِس سیٖنَس منٛز تہِ چھا دِل؟ ہارٹٕچ درٕے۔ صبا، میون لول چھُ ژےٚ ضروٗر قبوٗل کرُن، مگر سُہ وقت کر یِیہِ، مےٚ چھَنہٕ پانہٕ پتہ۔ ہارٹٕچ درٕے۔ وٕچھ سا گوٚبرا، أمِس چھُ دِلَس پٮ۪ٹھ دَباو پیوٚمُت، ییٚمہِ کِنۍ زَن یہِ بے ہوش چھُ گوٚمُت۔ ڈاکٹر صٲب، بہٕ حظ لَگَے رٮ۪تہٕ چھٔپۍ، میون ڈیڈی کَرتَن حظ جلدی ٹھیٖک۔ ییٚکیٛاہ بہٕ دِمہٕ أمِس دَوا لیکھِتھ، اِنشاء اللہ گژھِ جلدی فرق، تُہۍ دِیِو تٔمِس سُہ دَوا۔ اَدٕ حظ ڈاکٹر صٲب۔ شُکریہ۔ فی الحال کٔرۍتو تُہۍ کٲم، تُہۍ کٔرۍتو سٲری اَپور، أمِس چھِ أکِس آرامٕچ سَن ضوٚرَتھ۔ اِنشاء اللہ کَرِ خۄدا سہل۔ شاداب، بہٕ ٲسَتھ ژٕے ژھانٛڈان۔ کیٛاہ دٔلیٖل، خٲرٕے اوسا؟ شاداب، خٲرٕے چھُ، یہِ چھِ خوشخبری اکھ۔ مےٚ تہِ ٲسٕے ژےٚ خوشخبری بوزٕنۍ، مگر گۄڈٕ بوزناو ژٕے۔ شاداب، گۄڈٕ وَن ژٕ۔ نہ، ژٕ وَن مےٚ گۄڈٕ، پَتہٕ وَنَے بہٕ ژےٚ۔ شاداب، گۄڈٕ وَن ژٕ۔ ژٕ وَن مےٚ خٲرٕے چھا گۄڈٕ، گۄڈٕ وَن ژٕ مےٚ تی۔ شاداب، خٲرٕے چھُ تہٕ مگر گۄڈٕ وَن ژٕ۔ نہ، ژٕ وَنکھا گۄڈٕ کِنہٕ؟ اوفو، اچھا بٕے وَنہٕ گۄڈٕ۔ شاداب، ڈیڈی ہا گوٚو راضی سانہِ خانٛدرٕ خٲطرٕ۔ پوٚز چھَکھ وَنان؟ آ، مےٚ چھُنہٕ باسان۔ شاداب، بہٕ چھَسے پوٚز وَنان۔ نا، یہِ چھا حقیٖقت؟ شاداب، آ، یہِ چھِ حقیٖقت۔ گوٚو تیٚلہِ گٔے سٲنۍ خواب حظ پوٗرٕ۔ شاداب، آ، سٲنۍ خواب گٔے پوٗرٕ۔ خواب؟ کٕہٕنٛدۍ خواب گٔے پوٗرٕ؟ شاداب، ژےٚ کٔژِ لٹہِ ووٚنُے مےٚ صبا چھِ میٛٲنۍ ہارٹٕچ ترٛٲے؟ وٕچھ بابا، وٕنیُک تام اوس صبہُن ڈیڈی اَسہِ منٛزباگ دیوار بنیومُت۔ وۄنۍ متھا بنٛد ژٕ۔ دیوار؟ شاداب، بار بار ووٚن مےٚ صبا چھِ میٛٲنۍ، بہٕ دِمہٕ نہٕ صبا ژےٚ سۭتۍ ہرگز تہِ خانٛدر کرنہٕ، ہارٹٕچ ترٛٲے۔ بابا، ژےٚ ووٚنُے نا مےٚ کٔژِ لٹہِ، بہٕ چھَس نہٕ ژےٚ سۭتۍ محبت کران کینٛہہ، بہٕ چھَس شادابَس سۭتۍ محبت کران۔ تہٕ بہٕ چھُس ژےٚ سۭتۍ وَژھِ وٲنٛجہِ محبت کران۔ بہٕ دِمے نہٕ ژےٚ ہرگز تہِ شادابس سۭتۍ خانٛدر کرنہٕ۔ بابا، ژےٚ کَتہِ ووٚنُے مےٚ آسہِ دۄن منٛز باگ مَس یِوان؟ گوٚو نا، آز چھُ تیٚلہِ فٲصلہٕ کرنُے۔ شاداب، صبا چھِ چٲنۍ، ہا؟ آز ننہِ صبا کٲنٛچہِ، بہٕ ژھٕنہٕ صبا مٲرِتھٕے۔ صبا زندگی، ژےٚ اگر مارٕنۍ چھے، تیٚلہِ گوٚو گۄڈٕ مےٚ مارُن۔ لولس چھِ سنٮ۪ر باسان ہارٹٕچ ترٛٲے۔ نیر کُن شاداب۔ بابا، بابا، یہِ مہٕ مار۔ آ، بہٕ مارَتھ ژٕے۔ بابا، ژٕ مار مےٚ۔ ژٕ مار گۄڈٕ مےٚ۔ شاداب، ژَٹ۔ بابا۔ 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 صبا۔ صبا۔ صبا، مےٚ ووٚنمَے نا ژےٚ، بہٕ دِمَے پننہِ محبتُک ثبوٗت۔ ہارٹٕچ ترٛٲے چھکھ۔ ہارٹ۔